یہی تو ہے کشمیر جنت نظیر۔ اور ہم ہیں کشمیر کی آواز، سونو FM Kashmir net work. Suno FM Kashmir net work پر آپ سن رہے ہیں پروگرام یربل کشمیری، RJ Tahira Rashid کے ساتھ۔ السلام علیکم۔ پروگرام یربل کشمیری سۭتۍ چھَس بہٕ تۄہہِ سۭتۍ، RJ Tahira Rashid. تُہۍ چھِو وٕنکیٚنَس بوزان سونو FM 89.4 Kashmir net work. بیٚیہِ بوزنٲیِو سا تۄہہِ کُن کیٛاہ حال چال چھُ، خٲر چھُوا؟ تۄہہِ کَمہِ چھِ، تۄہہِ خٲر چھا، وارَے چھُوا؟ بیٚیہِ کِتھ دۄہ تہِ گُزریو تۄہہِ؟ زیادٕ گرمی شرمی تہِ چھَنہٕ کِتھ؟ کیٛازِکہِ پٔتِم دۄہَن، کیٛازِکہِ ییٚتہِ ٲس بٲرِش، موسم اوس بَڑٕ خۄشگوار گٔمٕژ، ییٖژ گرمی ٲس نہٕ کِتھ، لیکِن آز پٮ۪ٹھ چھِ بیٚیہِ گرمی سٹارٹ گٔمٕژ۔ آز چھِ نٮ۪بر بَڑٕ زیادٕ گرمی۔ احتیاطی تدابیٖر چھِ تۄہہِ کَرٕنۍ سۭتۍ سۭتۍ۔ آز چھُ سون بَڑٕ اَکھ سیٖریَس ٹاپِک، کشمیٖرُک تاریٖخی پس منظر۔ تۄہہِ چھِ پَتہ زِ کشمیٖرُک تاریٖخی پس منظر یہِ آسہِ ساروِیَن پَتہ، لیکِن آز کَرو أسۍ اَمیُک بارَس منٛز کینٛہہ ڈِٹیل ڈِسکَس۔ لیکِن پَنُن پروگرام شٲمِل کَرنہٕ نِش گۄڈٕ تۄہہِ وَنہٕ بہٕ زِ تُہۍ چھِو وٕنکیٚنَس اَسہِ لایِو ہٮ۪کان وٕچھِتھ۔ تُہۍ چھِو سٲنِس سوشَل میٖڈیا پلیٹ فارمَس پٮ۪ٹھ اَسہِ لایِو ہٮ۪کان وٕچھِتھ۔ تُہۍ چھِو سٲنِس پروگرامَس منٛز شٲمِل ہٮ۪کان گٔژھِتھ۔ اَسہِ چھُو بذریعہ کال، میسیج، بیٚیہِ کامٮ۪نٛٹ اَسہِ جویِن ہٮ۪کان کٔرِتھ۔ بَڑٕ آسان طریٖقہٕ چھِ، کال کٔرِو زِ سون کال نمبر چھُ، فون نمبر چھُ 05822532379۔ تُہۍ چھِو بذریعہ میسیج سٲنِس پروگرامَس منٛز شٲمِل ہٮ۪کان گٔژھِتھ۔ میسیج کَرَن باپَتھ تۄہہِ یہِ کَرُن زِ ساروِیو کھۄتہٕ گۄڈٕنٮ۪تھ AJK لیکھِو۔ سپیس دِیِو بیٚیہِ اَتھ پَنُن ناو بیٚیہِ پیغام لیکھِتھ۔ اَتھ کٔرِو سینڈ 8881 پٮ۪ٹھ۔ تُہۍ چھِو بذریعہ کامٮ۪نٛٹ سٲنِس پروگرامَس جویِن ہٮ۪کان کٔرِتھ تہٕ أسۍ کَرو تُہُنٛد کامٮ۪نٛٹ ریٖڈ تہٕ پنٛنِس پروگرامَس منٛز۔ کیٛازِکہِ تۄہہِ چھِ پَتہ زِ أسۍ چھِ پنٛنِس پروگرامَس منٛز کشمیٖرَس منٛز گژھن وٲلۍ رونما واقعاتَن بیٚیہِ حالاتَن پٮ۪ٹھ کَتھ کَران۔ أسۍ چھِ پنٛنِس پروگرامَس منٛز کٲشُر نوٚو مہذب تہذیٖب، ثقافت، رسم و رواج، بیٚیہِ عیٖد تہٕ اقدار چھِ، تِمَن پٮ۪ٹھ چھِ أسۍ کَتھ کَران۔ اَمہِ سۭتۍ سۭتی چھِ أسۍ پنٛنِس پروگرامَس منٛز کٲشُر یِم گُلوکار چھِ، بیٚیہِ تاریٖخ دان چھِ، تِمَن چھِ مدعو کَران۔ آز تہٕ کَرو أسۍ پنٕنۍ پروگرامُک آغاز۔ آز سون ٹاپِک، سانہِ پروگرامُک یُس مضموٗن چھُ، سُہ چھُ کشمیٖرُک تاریٖخی پس منظر۔ ییٚمہِ ساتہٕ کانٛہہ تہِ اَسہِ پرٛژھان چھِ زِ مسئلہ کشمیر کیٛاہ چھُ، بیٚیہِ یہِ کَمہِ وقتہٕ چھُ گوٚو سٹارٹ، تہٕ اَسہِ چھِ یی کَتھ پَتہ لَگان زِ ییٚمہِ ساتہٕ 1947 منٛز بھارتَن تقسیٖم بیٚیہِ آبادی ہٕنٛدۍ بُنیادی فارموٗلٕکۍ خلاف ورزی کٔرٕن، بیٚیہِ زبردستی کٔرٕن کشمیٖرَس پٮ۪ٹھ پَنٕنۍ فوج کشی، بیٚیہِ زبردستی کٔرٕن کشمیٖرَس پٮ۪ٹھ قبضہٕ، تہٕ تَتھ پٮ۪ٹھ، تہٕ تَمہِ وقتہٕ پٮ۪ٹھ چھِ یِم سٲنۍ کٲشِر لوٗکھ چھِ، تِم چھِ پَنٕنۍ آزادی ہُنٛد حق چھِ منٛگان۔ اَتھ باپَتھ چھِ سٲنۍ یِم کٲشِر عوام چھِ، تِم چھِ ہر قٕسمٕکۍ قُربان چھِ گژھان لٔگۍمٕتۍ، قُربٲنی چھِ دِوان۔ بیٚیہِ چھِ یُس آزادی ہُنٛد جدوجہد چھُ، سُہ چھُکھ جاری تھوٚومُت۔ یہِ جواب چھِ اَسہِ یِتھ کٔنۍ بوزنَس منٛز یِوان زِ مسئلہ کشمیر چھُ یہِ، بیٚیہِ یہِ چھِ یِتھ کٔنۍ سٹارٹ گوٚمُت۔ بِلکُل، یہِ چھِ درٛوٚست، لیکِن یہِ جواب چھُنہٕ پوٗرٕ کینٛہہ زِ یہِ چھُ نٮ۪صٕف۔ اگر أسۍ کَتھ کَرو تہٕ اگر أسۍ کَتھ کَرو تہٕ صدیو ؤریو، صدیو نِش گۄڈٕ کشمیٖرٕچ سرزمیٖن یُس اِسلامٕکۍ نوٗر سۭتۍ ٲس مُنور گژھان أنمٕژ۔ تقریٖباً 1339 تا 1818 تام، تقریٖباً پانٛژھ صدیَن تام روٗز مُسلِم یِم کٲشِر ٲسۍ، تِمن سلطنت روٗز قٲیِم۔ 1819، یعنی آز پٮ۪ٹھ تقریٖباً 203 ؤری قبل رنجیت سنگھ یِم کشمیٖرَس پٮ۪ٹھ کٔرٕن زبردستی لشکر کشی پیٚیہِ سٲنِس کشمیٖر، یُس زَن کشمیٖر جنتِ نظیٖر چھُ، تَتھ پٮ۪ٹھ گوٚو قابض۔ یہِ اوس سُہ دور ییٚمہِ ساتہٕ کشمیٖر ناز یُس حکوٗمت اوس، سُہ گٔے کمزور، بیٚیہِ کٲشرٮ۪ن خلاف گٔے حکوٗمتُک اکھ نوٚو دور سٹارٹ، شروٗع۔ اگر أسۍ کشمیٖری تاریٖخ منٛز 29 اپریل 1931 سٕنٛز کَتھ کَرو، تہٕ یہِ اوس یُتھ دۄہ یَتھ أسۍ جدوجہد، یُس کٲشُر ناز جدوجہد چھُ، تَمیُک اکھ نُقطہٕ آغاز چھِ أسۍ اَتھ قرار ہٮ۪کان دِتھ۔ اَتھ دۄہ کیٛاہ اوس گوٚمُت، تہٕ اَتھ بارَس منٛز وَنہٕ بہٕ تۄہہِ زِ اَمہِ وقتہٕ، یُس 29 اپریل 1931، اَمہِ وقتہٕ ٲس کشمیٖرَس منٛز، اَتھ دۄہ ٲس عید الاضحیٰ، یعنی بٔڑ عیٖد ٲس۔ لَچھَن تعداد منٛز گٔے لوٗکھ درٛاے پنُن گَرو کِنۍ بیٚیہِ نمازِ عیٖد ادا کرن باپتھ گٔے میونسپل کمیٹی جموں ہند باغس منٛز۔ تَتہِ لوٚگ اِمام صٲب، یُس اِمام اوس، تہٕ تٔمۍ کوٚرُن پَنُن خطبہٕ سٹارٹ، یَتھ منٛز تٔمۍ حضرت ابراہیم ہٕنٛز سیٖرت بیان کٔرِتھ، تہٕ تِمو ووٚنُکھ زِ ہر دورَس منٛز چھِ، تہٕ تِمو کوٚرُکھ ہر دورُک یُس ظُلمِ باطل چھُ، تِمنٕے خلاف کَتھ کَرُن ذِکر کوٚرُکھ۔ ییٚمہِ ساتہٕ سُہ خطبہٕ اوس دِوان، تہٕ تَتہِ اَکھ موجوٗد DIG Ram Chand, یِم اَتھ واقعس توٚتَن مہاراجا ہٕنٛدِ خلاف جذبات بھڑکاونٕچ اَکھ کوٗشِش کران۔ بیٚیہِ اَمہِ بعد آو یہِ حُکُم زِ لوٗکھ چھِنہٕ ہٮ۪کان خطبہٕ بوزِتھ کینٛہہ، خطبہٕ عیٖد ختم کرنُک بیٚیہِ نمازُک ادا کرنٕکۍ احکامات آیہِ جٲری کران۔ اَمہِ حُکمہٕ سۭتۍ ییٚتہِ یِم کٲشِر مُسلمان ٲسۍ، تِمن جذبات، تِمن منٛز اوس بڑٕ غم و غصہ، بیٚیہِ شرارتٕچ اکھ لہر ٲس۔ کہِ اَمہِ بعد 4 جوٗن 1931، یُس جموں پولیس لاینُک اکھ مُسلمان، یُس قرآنِ پاک سٕنٛز تلاوت منٛز اوس مشغوٗل، قرآنِ پاک سٕنٛز تلاوت اوس کران لوٚگمُت، تہٕ اَتہِ اوس اکھ کانٛہہ ہِندوٗ شخص، یُس تٔمۍ مذاق لوٚگ اُڑاوُن، بیٚیہِ اَتھ منٛز یَتھ تٔمۍ کٔرٕن قرآن سٕنٛز بے حرمتی۔ اَتھ واقعس پٮ۪ٹھ تہِ یَن منٛز کٲشُر عوام ٲسۍ تہٕ تِمن کھوٚت بَڑٕ شرارت سۭتۍ۔ تِمو کوٚرُکھ احتجاج سٹارٹ، شہر شہر لٔگۍ احتجاج گژھان۔ یِمو کوٚرُکھ احتجاج منٛز اکھ مثال قٲیِم۔ اَمی احتجاجو منٛز، أکِس احتجاجس منٛز عبدالقدیٖر خان، یُس سیاحت باپتھ کشمیٖر اوس آمُت، تٔمۍ تہِ کٔرٕن أکِس احتجاجس منٛز شرکت۔ شرکت کٔرٕن تٔمۍ سُنٛد لب و لہجہ اوس، یُس کٲشِر لوٗکھ ٲسۍ، تِمن لب و لہجس نِش ٲس بالکل مُختٔلِف۔ تٔمۍ ہٕنٛز زبان بیٚیہِ تٔمۍ ہٕنٛز تقریٖر بوٗزِتھ تہٕ یِم سٲری لوٗکھ ٲسۍ، تِم گٔے مُتاثر، بیٚیہِ تٔمِس کُن گٔے متوجہ۔ سٲری گٔے أمِس نِش مُتاثر، لیکن یِم مقامی قیادت ٲسٕن، تِمو کوٚرُکھ سُہ عبدالقدیٖر خان، یُس سیاحت باپتھ کشمیٖر اوس آمُت، سُہ کوٚرُکھ گِرفتار۔ بیٚیہِ أمۍ سٕنٛز یُس تقریٖر سُہ ژھوٚک، تٔمۍ ووٚنُکھ، یارٕ، أمۍ چھَنہٕ بغاوت کٔرمٕژ۔ اَتھ پٮ۪ٹھ گوٚو أمِس پٮ۪ٹھ بغاوتُک اکھ مُقدم قٲیِم۔ اچھا، معاملٕچ نوعیت کیٛاہ ٲس؟ معاملٕچ نوعیت ٲس یہِ زِ ہر شہری سُنٛد دلچسپی ٲس اَتھ مُقدمس منٛز، یُس صحت باپتھ یِنہٕ وول کشمیر عبدالقدیر خان اوس، تٔمۍ سُنٛد یُس مُقدمہٕ اوس، اَتھ منٛز ٲس ہر أکۍ سٕنٛز دلچسپی۔ زِ ییٚمہِ ساتہٕ سماعتُک وقت آو تہٕ عوامٕچ یُس بٔڑ تعداد ٲس، سۄ گٔے کمرہ عدالتس نِش نٮ۪بر جمع۔ ییٚمہِ ساتہٕ سماعتُک وقت آو تہٕ انتظامیہ، ییٚمہِ ساتہٕ یہِ صورتِ حال وٕچھُن زِ واریاہ تعدادس منٛز چھِ لوٗکھ جمع گٔمٕتۍ، تہٕ تِمو کوٚرُکھ یہِ فیصلہٕ زِ سماعت، تہٕ تِم کرن اَتھ مُقدمٕچ سماعت سینٹرل جیل سرینگرس نِش اندرٕے۔ 13 جولائی 1931۔ اَمہِ وقتہٕ اوس یہِ اوس سُہ دۄہ، ییٚمہِ وقتہٕ اَمہِ مُقدمٕچ سماعت ٲس گژھان۔ ییٚمہِ ساتہٕ یہِ دۄہ آو تہٕ بٔڑ تعدادس منٛز مُسلمان یُس اوس، تِم گٔے کمرہ عدالت منٛز جمع۔ یی اوس سُہ دۄہ، ییٚمہِ ساتہٕ کشمیٖر تاریخ منٛز اکھ منفرد بیٚیہِ ایمان افروز واقعہٕ آو پیش۔ تہٕ یہِ واقعہ کیٛاہ اوس؟ یہِ واقعہ اوس یِتھ کٔنۍ زِ جیلس نِش اندر سماعت ٲس جٲری، بیٚیہِ نٮ۪بر ٲس عوامٕچ اکھ بٔڑ کثیر تعداد موجود، یِم مُقدم بوزن باپتھ ٲسۍ آمٕتۍ عدالت۔ وۄنۍ اوس مُقدم یُس سماعت اوس، سُہ اوس جٲری کہِ اَتھ دوران آو پیشنُک وقت بیٚیہِ یِمو مظاہرین، یِم عوام آمٕتۍ ٲسۍ، یِمو منٛز اکھ نوجوان کھوٚت دۄس پٮ۪ٹھ بیٚیہِ سُہ لوٚگ بانگ دِنہِ۔ یعنی تٔمۍ یِتھ کٔنۍ اللہ اکبر اوسُن تٔمۍ کوٚرمُت کہِ پولیس، یُس بھارتٕچ پولیس ٲس، تٔمۍ چلٲون گولۍ، ییٚمیُک نتیٖجس منٛز سُہ کٲشُر نوجوان گوٚو شہیٖد۔ اَتھ لمحس منٛز، ییٚمہِ ساتہٕ یہِ کٲشُر نوجوان شہیٖد گوٚو، تہٕ اَمہِ ساتہٕ جایہِ گوٚو اکھ بیٚیہِ نوجوان کھڑا، بیٚیہِ سُہ لوٚگ بانگ دِنہِ۔ ییٚلہِ سُہ بانگ دِنہِ لوٚگ تہٕ یُس بھارتٕچ پولیس ٲس، تٔمۍ کوٚرُن سُہ تہِ شہیٖد۔ بیٚیہِ بانگ ہٕنٛز تکمیٖل تحت تقریباً 22 اِنسان گٔے شہیٖد۔ یِمن 22 شہیٖدن منٛز ٲسۍ تقریباً صرف زٕ یِتھ کٔنۍ افراد 50 سال نِش زیادٕ عمرٕکۍ۔ 13 نوجوان ٲسۍ 19 تا 25 وُہری، بیٚیہِ ستھ شہدا ٲسۍ تقریباً 35 تا 50 ؤرین ہٕنٛدِ درمیان۔ اَمہِ واقعہٕ بعد گژھِ نہ صرف کشمیر بلکہ ہندوستانس تہِ وٲژ بیٚیہِ اَتھ نتیٖجس منٛز آیہِ آل انڈیا کشمیر کمیٹی ہُنٛد وجوٗد۔ آل انڈیا کشمیر کمیٹی آیہِ وجوٗدس منٛز۔ علامہ اقبال، یُس شاعرِ مشرق چھِ، تٔمۍ کٔرٕن اَمہِ اجلاس منٛز خود بذاتِ خود کٔرٕن اَتھ منٛز شرکت۔ بیٚیہِ اَتھ ضمنس منٛز آیہِ کمیٹی ہٕنٛدۍ یِم رُکن چھِ، تِم آیہِ بناونہٕ۔ یہِ اجلاس اوس تقریباً 14 اگست 1931 منٛز گوٚمُت۔ بیٚیہِ یہِ دۄہ اوس سُہ دۄہ، ییٚمہِ ساتہٕ 1.5 لچھ نِش زیادٕ مُسلمان یِم ٲسۍ، تِمو کٔرٕکھ اَتھ اجلاسَس منٛز شرکت۔ بیٚیہِ اَمہِ دۄہ آو یہِ اعلان کرنہٕ زِ مُسلمان یِم چھِ، تِم مناوَن ہر ؤری 14 اگست بطورِ یومِ تکبیر۔ بیٚیہِ اَتھ پٮ۪ٹھ چھِ ہر ؤری یومِ تکبیر مُسلمان مناوان۔ یُس کشمیٖرُک معاملہٕ چھُ، سُہ چھُ ہر طریٖقہٕ پٮ۪ٹھ اہم۔ اَتھ پٮ۪ٹھ چھِ قراردادٕکۍ یِم سلامتی کونسل چھِ، اَتھ پٮ۪ٹھ چھِ مُختٔلِف قٕسمٕکۍ قرارداد منظوٗر گٔمٕتۍ۔ لیکن اگر أسۍ وٕچھو تہٕ اَتھ پٮ۪ٹھ چھُنہٕ کانٛہہ عمل درآمد گوٚمُت۔ یہِ چھِ صرف اَکھ کاغذُک ٹُکڑٕ أسۍ ہٮ۪کو ؤنِتھ اَتھ۔ اگر أسۍ کشمیٖرُک تٲریٖخی جٲیزٕ ہٮ۪مو تہٕ اَسہِ چھِ یہِ پتہ لگان کہِ یَتھ علاقس پٮ۪ٹھ بھارت زبردستی قبض چھُ کران، سُہ چھُنہٕ یہِ نہٕ تٔمِس سۭتۍ کینٛہہ، کیازِ کہِ یِم کشمیٖرٕکۍ عوام چھِ، تِم چھِ ہر لحاظ سے پاکستانٕچ اکھ قوم۔ یَتھ علاقس پٮ۪ٹھ بھارت پنُن ناجٲیز حق چھُ جتاوان، تِمن گژھِ یہِ پتہ آسُن کہِ سُہ چھُنہٕ، در حقیٖقت چھُنہٕ یہِ نہٕ سُہ تٔمۍ ہُنٛد حصہٕ کینٛہہ۔ ییٚمہِ زٔمیٖن ٹُکڑُک کانٛہہ زٔمیٖنی رابطہٕ چھَنہٕ بھارتَس سۭتۍ کِتھۍ، سُہ کَتہِ چھُ ہٮ۪کان ؤنِتھ زِ کشمیٖر چھُ بھارتُک حصہٕ؟ کشمیٖرس منٛز بسن وٲلۍ تقریباً 75% مُسلمانن ہُنٛد مذہب، تہذیٖب تہٕ تِم رسم و رواج چھِ ہندیو نِش الگ۔ پتہٕ چھِ حیرت زِ بھارت کٲنٛسہِ تہِ ونان زِ کشمیٖر چھُ تُہُنٛد حصہٕ، بیٚیہِ سُہ کٲنٛسہِ تہِ زبردستی کشمیٖرس پٮ۪ٹھ پنُن حق ہٮ۪کان جتٲیِتھ۔ یِتھَے کٔنۍ اگر أسۍ کَتھ کَرو تہٕ کشمیٖرَس چھُکھ پَنُن حقِ خودارادیت باپتھ بے پناہ قربانی دِژمٕژ۔ تہٕ کشمیٖریو چھُکھ، یُس کٲشِر لوٗکھ چھِکھ، تِمو چھُکھ یہِ تحریٖک زِنٛدٕ تھاونہٕ باپتھ پَنُن راہ توٚتمُت۔ سُہ دۄہ چھُنہٕ دوٗر کہِ تہٕ ییٚمہِ ساتہٕ کشمیٖر آزاد گژھِ، بیٚیہِ کٲشِر یِم لوٗکھ چھِ، تِم کَرَن کھُلہٕ آسمانَس تَل خۄداے سُنٛد شُکر ادا۔ اَسہِ ساروِیَن تہِ چھِ یہِ عہد کَرُن زِ کٲنٛسہِ وقتہٕ بیٚیہِ کٲنٛسہِ صوٗرت منٛز چھِنہٕ اَسہِ پنٕنۍ نبی سٕنٛز اُمتی، یُس سٲنۍ کٲشِر عوام چھِ، تِمن چھِنہٕ کُنہِ ترٛاوُن کِہیٖنۍ تہِ۔ بیٚیہِ اَتھ ضِمنَس منٛز چھِ اَسہِ ساروِیَن پَنُن پَنُن فرض ادا کرنٕچ ضروٗرت۔ اَتھ سۭتۍ سون پروگرام چھُ اختتام پذیٖر۔ تُہۍ تہِ چھِو ہٮ۪کان ؤنِتھ زِ تُہُنٛد کیٛاہ راے چھِ کشمیٖر سٕنٛدِ بارَس منٛز۔ اَتھ سۭتۍ سون پروگرام چھُ اختتام پذیٖر۔ یِم سوشل میٖڈیاہَس پٮ۪ٹھ اَسہِ لایِو چھِ وٕچھان، تِم تھٲیِو پَنُن واریاہ خیال۔ لیکن یِم ریڈیوَس پٮ۪ٹھ اَسہِ بوزَن وٲلۍ سامعیٖن چھِ، تِم چھِ اَسہِ دۄہَس 1 بجہِ تام، 3 بجہِ تام بوزِتھ ہٮ۪کان۔ بیٚیہِ اَتھ پٮ۪ٹھ کَرو أسۍ بریٖف ڈِسکشن زِ کشمیٖرُک کیٛاہ معاملہٕ اوس، اَتھ پٮ۪ٹھ کیٛاہ کیٛاہ، کٕم کٕم قرارداد گٔے منظوٗر، اَتھ پٮ۪ٹھ کَرو أسۍ تفصیٖلی گفتگو اَکہِ نِچہِ ہنا بریک بعد۔